السلام علیکم۔ ٲلوٕ مسالہٕ ژوٚٹ۔ گرِچی ژۄچہِ بنن واجیٚنۍ یہِ ٲلوٕ مسالہٕ ژوٚٹ واریاہ مزٕدار، بیٚیہِ تِمن چیٖزن بنن واجیٚنۍ یِم چیٖز اَسہِ گرے چھِ آسان۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ مسالہٕ ژوٚٹ پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نِیے اکھ لۄکٕٹ ہِش ٲلوٕ تہٕ اتھ تُلیو مےٚ دٮ۪ل تہٕ اتھ کرے مےٚ لۄکٕٹۍ لۄکٕٹۍ کھانٛڈ تہٕ اتھ دیُت مےٚ سٹیٖم یتھ پریشر کُکر کِس بانس منٛز۔ زٕ پانٛژھ سیٖٹی لٔگِتھ کڑہون أسۍ یہِ ٲلوٕ یتھ کولہِ منٛز تہٕ کانٹہٕ سۭتۍ کرہون أسۍ یہِ مِہیٖنہٕ۔ یتھ چھِ برٛس گٔمٕژ۔ مےٚ نِیے ڈوٗنۍ زٕ، بیٚیہِ نیوٗل مرژٕوانٛگُن اکھ تہٕ نیامہِ منٛز دٔگۍ مےٚ یِم صحیح، بیٚیہِ ترٛوومس زامُت دۄد تہٕ اتھ بنے یہِ ژیٚٹِنۍ۔ تہٕ یہِ ژیٚٹِنۍ کرہون أسۍ أتھۍ مسالہٕ ژۄچہِ بناونس منٛز استعمال۔ تہٕ بیٚیہِ چھِ مےٚ بیٛاکھ اکھ ژیٚٹِنۍ نِمٕژ، یہِ چھِ گنٛڈٕ ژیٚٹِنۍ۔ گنٛڈٕ اوٚڑ تھوٚو مےٚ نِکرٲیِتھ، اتھ ترٛوو مےٚ مرژٕوانٛگُن اکھ نیُک نیُک کٔرِتھ، بیٚیہِ کینٛہہ دانہِ وَل، بیٚیہِ نوٗن پیوٗنٛت تہٕ مرژٕوانٛگن پیوٗنٛت۔ یپٲرۍ نی مےٚ یہِ کٕنکہٕ ژوٚٹ، یہِ ٲس گری کٔرِتھ، تہٕ کٕنکہٕ ژوٚٹ تھٲو مےٚ یتھ پلیٹس پٮ۪ٹھ، تہٕ یتھ پٮ۪ٹھ ترٛاوٕ بہٕ گۄڈٕنیتھ یہِ میش کٔرِتھ ٲلوٕ۔ تہٕ یہِ متہٕ بہٕ سٲرسٕے، یِتھ کٔنۍ أسۍ تھٔنۍ چھِ متھان ژۄچہِ، یِتھے کٔنۍ متھو أسۍ یہِ تہِ۔ پٮ۪ٹھٕ ترٛاوہوس یہِ گنٛڈٕ ژیٚٹِنۍ تہٕ پھٲلاوہوس سٲرسٕے۔ یہِ گنٛڈٕ ژیٚٹِنۍ سٲرسٕے پھٲلٲیِتھ ترٛاوٕ بہٕ یہِ زامہٕ دۄد ژیٚٹِنۍ یتھ۔ زامہٕ دۄد ژیٚٹِنۍ ترٛاوٕ بہٕ اتھ یہِ سٲرٕے ہن تہٕ پھٲلاوس یہِ تہِ سٲرسٕے۔ یِم دۄنوَے ژیٚٹنہِ پھٲلٲیِتھ یتھ ترٛاوٕ بہٕ یہِ ٲلوٕ یتھ بیٚیہِ۔ تہٕ یہِ ٲس اتھ تھوڑا سا بچیمٕژ، تہِ ترٛاوٕ بہٕ اتھ پٮ۪ٹھٕ سٲرٕے ہن تہٕ پھٲلاوس یہِ تہِ۔ مسالہٕ ژوٚٹ چھِ وۄنۍ تیار۔ یہِ تُلو أسۍ تھوٚد تہٕ وٹہوس یِم اَنٛد تہٕ کرہوس گول گول رول، یِتھ کٔنۍ أسۍ مسالہٕ ژوٚٹ چھِ کھٮ۪وان۔ اگرے اَسہِ گرِ یہِ سِلور فایِل چھُ، تہٕ ییٚتہِ تھاوو أسۍ یہِ ؤلِتھ تہٕ کرہون بنٛد۔ تہٕ اگرے اَسہِ سکوٗل آسہِ گژھُن یا بچس آسہِ لنچ پیک تیار کرُن، أسۍ ہٮ۪کو یہِ جلدی جلدی بنٲیِتھ تہٕ بچس دِتھ۔ اگر نہٕ بچہِ مرژٕوانٛگن آسہِ کھٮ۪وان، أسۍ ہٮ۪کو تِمن یہِ مرژٕوانٛگن بغٲر تہِ بنٲیِتھ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک مسالہٕ ژوٚٹ پسنٛد آمٕژ۔ بِہِو رۄبس حوالہٕ۔